اپیل کران چھس یمن خدای سن چھ سوال اس ترے تو تنخواہ اس موت عیال گرے پتہ چھن تم شاہ زندہ کن مو وچ سون بچ مار مران کن گرن مس اس مران یت آز گئی پانچ دہ اسی فاقی کان خدای سن اس یوان تو کیا دلیل بنی مقصد یہ کاش پہ سیدری کر بند پان ووت پیوٹ کا خبر کتنی سن بچ مران ون گرن مس مران یہ آز گئی پانچ دہ اس فاقی کان خدا سن تہ دلیل بنی صرف دت دان ڈیوٹی رو عرفس تان اس جنگلن من موجود لڑائی جگڑ کر پرمٹ آ تم ہسا گر لیفن تل ونکس تم پرمٹ تہ سان نہ فارسٹر نہ رینجر نہ فارسٹ گارڈ اس فارسٹ گارڈا پہ وی ون یہ تہ کیا دلیل بنو تہ ڈیوٹی اسو آسان کہینی ناو چھ ہاں کھانا ڈیفو صوب گو تمس تم کور سوئچ بند تم کر عید پانس سونس عیالس کھسن ڈوٹ جناب فارسٹ ڈپارٹمنٹ سندھ کیجول لیبرس تمام آمت یور زیادہ تر شوونزہ لڑکہ یت جناب اس لوگ اخ دہ برو عیز ہند پتہ کہ ڈیفو سندھن ہسا اس تنخواہ بند کرم ام سند دھوکہ ستھ ہسا سون عیال ووت فاقہ کشی پہ تھی جناب اس ونان ونکس عید کت کن گزرے کت کن گزرے تمس انسان سنز عید یمس انسانس اخ بچہ آس برو کن سہ آریشی تریشی کر سہ آاقہ پھر لوگ بتر سہ تمس عید کیا گزرے کیا گزرے ٹھٹس پہ سن عید تھی ونی ون کہ یت نسن کت کن گزرو تھی عید اس فاقہ پھر عیز پہ ونس تامت یت نسن کہ سن نماز تیت نس سن ہر کھانا چیز یت نس یت ٹھٹس پہ ڈیپو سند سون وازوان ست وازوان کھانا تمس گو احساس گو نمس یہ نم غریب عوام نم سن مظلوم بھائی یہ مین اولاد یہ نر زنگ مین بہ دم عیز پہ یہ دھوکہ یہ عیال کیا کر قرض دار ما آمت اور دود ولس دمو پوسہ دم کپر انان دکاندارس نش وزم تلمت سو تمس دکاندارس دن یت عیز پہ پوسہ اس نش ات حالت پہ وات واتن آج زہر کھینس پہ ڈیپو سندس کرو سا انکوائری کہ ام کس کور سون تنخواہ بند باقی سان عیال خاص کر ذمہ دار ہسا ڈیپو سندھ سون مستقبل ہسا کور خراب اس ہسا گئی پتم پندہ وری یت فارسٹ ڈپارٹمنٹ سی کم کر آج اس ونان شالٹنگ لہٰذا کر بہت تمس ون مہربانی کرت کر سن مطالبہ کر حل سون تنخواہ کر ریلیز یت سہ ڈیپو سہ بہت ژوری کتھا کر بالتلس من گھر بہت سہ صرف سوئچ آف تھوان اس تمس رات پہ میڈیا آو تمس تم ہاں تمس رابطہ کر مگر سہ سوئچ آف تھوت سہ ریسپانسا دان فونس پہ تو عید ہم نے عید دیکھی بھی نہیں ہم تو ایک ماتم میں یہاں بیٹھے ہیں اور ہمارے گھر والوں نے بھی عید نہیں دیکھی سر ہمارے چھوٹے چھوٹے بچے جو پڑھ رہے ہیں اسکولوں میں ان کی فیس ہم نے ادا نہیں کر سکے نہ ان کے لیے ہم کچھ لا سکے تو یہ ہمارے لیے عید نہیں ہوگی یہ ہمارے لیے ایک ایسا ماتم ہے جو ماتم دنیا میں کسی پہ نہ گزری سکتا اب اس ذات شوونزہ لڑکے ہمو ونس تان ڈیوٹی دس انجام ساروی عرف بروٹ ڈیفو صوبن اس ہرن بلاکس من ڈک ہرن شالبو رینجس من کوٚڑمت آرڈر ڈوڑ ہتھ ترے ہاتھ چل دیو سا اس بال تل ہسا نن یاترا ڈیوٹی اس ہسا ٹٹان پانچ کیجول لیبر ٹٹان تم چل چلس ترے ہاتھ ٹھٹ اس تم واتن بال تل جناب لوڈ تک ٹھٹ تک ستہ بجے صبح شام کر ست بجے چھٹی یم یاترا خطر ہور یاترا خطر نین عرف برو زد ست بجے پہ شام چہ ستن تان ڈیوٹی عرف برو اخ دہ اخ دہ برو لوگ اس پتہ اس کور تنخواہ بند تتہ پہ ووت اس بہت پروڈکشن آش یت بڑس دہس پہ بچن اس تر اور مالس سیلری اس تک وچو گر بوڑ دہ مگر اس سہ تھوک سہ آش تلت اس کھ عرفس پہ دتھ اس پہ سیلری یہ ترا کہین اس گئی مجبور یوت دن خطر تو سن بچہ گھر مجھے یت ڈی سی صوبس سون مسلہ کرتو کن پہ حل
کہین حظ تم تھوم تھوم تھو سوچا ڈیپو صٲبن حظ اَسہِ حظ پیٚیہِ فینس 400 ژٹٕنۍ 350 حظ تِم حظ سوٗزۍ اَسہِ بالتل حظ سوٗزۍ اَسہِ صُبحٲے 7 بجے حظ أسۍ ٲسۍ خٲلی 5 کیج وٲلۍ لیبر حظ تِم حظ تِم ژٔٹۍ بیٚیہِ ٲسۍ پٔرمِٹ کیٚنٛہہ تہِ حظ تُہۍ حظ اوس بالتل حظ تِم کَمہِ خٲطرٕ ٲسۍ بالتل یاترا خٲطرٕ حظ ٲسۍ تِم خٲلی 5 نفر حظ ٲسۍ اَسہِ حظ تٔتھۍ ژٔٹۍ تِم تِم حظ کٔرِتھ ہوا لوڈ حظ کوٚر سُہ حظ سوٗز اَسہِ اور بالتل واپَس یور حظ وٲتۍ ڈِوجن حظ وٲتۍ تہٕ ییٚتہِ حظ تَنخواہ چھِ بنٛد اَسہِ حظ چھِ شُرۍ پیاران گرِ فون فون کران تُہۍ ییٖتو واپَس تہٕ ییٖتو گرٕ شُرۍ حظ چھِ وَنان أسۍ حظ پانہٕ ییٚتہِ وَنان بہٕ حظ چھُس سُہ مان ژٕ اکھ ڈِلِویجر اکھ یُس حظ کیجوَل لیبر بہٕ حظ چھُس سُہ کیجوَل لیبر اکھ یُس حظ ہیٚتھٕے چھِ ایٚسکاٹ گژھان ترٛٮ۪ن گاڑٮ۪ن اوسُس بہٕ گژھان یُس سون ڈیفو صٲب چھُ أمۍ حظ ترٲو أسۍ پَژھِ پٲٹھۍ کانٛہہ خیالا کوٚر نہٕ أمۍ سون کینٛہہ أسۍ حظ چھِ وٕنکیٚس 5 دۄہ گٔے اَسہِ وٕنکیٚنَس 5 ییٚتہِ تھک پھٹہِ أڑۍ مۄکلے مان ژٕ اَڑٮ۪ن چھِنہٕ گَرِ تہِ صوٗرتہ کینٛہہ مہربٲنی تہٕ مہربٲنی کٔرِتھ واتنٲیتو یہِ گورنر صٲبَس نِش بیٚیہِ واتنٲیتو ڈی سی صٲبَس نِش یہِ کُنہِ وَسادَن دٔپۍتوکھ یِمن کٔرۍتو سیلری 2 رٮ۪تھ حظ چھِ اَسہِ بنٛد بیٚیہِ چھِ 3 رٮ۪تھ جوٗنُک مہربٲنی تہٕ مہربٲنی کٔرِتھ حظ واتنٲیتو اَسہِ کِتھ پٲٹھۍ کیٛازِ أسۍ حظ چھِ گٔمٕتۍ ختم اَسہِ حظ ہیٚژٕکھ راتھ دۄہ ڈیوٗٹی وَن یہِ کہِ أسۍ چھِ پٔتمیو 20 ؤریو پٮ۪ٹھ یَتھ سِنٛد فارٮ۪سٹ ڈِوِجَن گاندَربَلَس منٛز ایز اےٚ کیجوَل لیبَر کٲم کَران اَسہِ ٲسۍ فاینانٕس ڈِپاٹمٮ۪نٛٹ تہِ اٮ۪پروٗ کٔرمٕتۍ فاینانٕس ڈِپاٹمٮ۪نٛٹ پٮ۪ٹھ ٲس اَسہِ سیلری کَنٹِنیوٗسلی یِوان دۄن ہَتَن 50 زَن اَفسوٗسُک مُقام چھُ کہِ اَکھ عیٖد عیٖدالاضحیٰ ٲس کہِ سٲنۍ بَچہِ ٲسۍ پیٛاران سون مول موج اَنہِ اَسہِ پَلَو اَنہِ کھٮ۪ن خۄردَن اَنہِ اور أسۍ تہِ کَرہو پنٛنٮ۪ن بَچَن منٛز عیٖد اَصٕل پٲٹھۍ اَسہِ آیہِ گۄڈٕ سیلری وٲژ اَسہِ ڈِوِجَنَس منٛز اور اَچانکَن آیہِ صُبحَس کیُتھ آیہِ اَکھ چِٹھۍ کَڑنہٕ ییٚمہِ سۭتۍ سون ڈی ایف صٲبَن ووٚن اَسہِ کہِ سیلری مہ سا ترٛاو کِہیٖنۍ تہِ تَتہِ پٮ۪ٹھ وٕنیُک تام ووت اَسہِ احتِجاجَس پٮ۪ٹھ برابر گُزٲرِش کَران بیٚیہِ ایل جی ایڈمِنِسٹرٛیشنَس تہِ تِم دِیِن فِل فور یَتھ توجوٗ تاکہِ یہِ مَسلہٕ گژھِ حل عیٖز دُہُک حال روٗد اَسہِ یہِ کہِ لُکھ ٲسۍ گَرَن منٛز عیٖد اَصٕل پٲٹھۍ کَران اور أسۍ ٲسۍ ییٚتٮ۪ن أسۍ ٲسۍ ماتمَس اَندَر اور وَدان ٲسۍ أسۍ سُہ چھُ بِچارٕ حظ تٔمِس چھِ سٹون پرٛابلِم چھِ تٔمِس گٔے پین تٔمِس چھِ تھوڑا کِڈنی تہِ گٔمٕژ تَمہِ سۭتۍ پرٛابلِم ییٚمہِ کِنۍ سُہ تَمہِ دَگہِ سۭتۍ حظ سُہ پیوٚو ہَسپَتال رٮ۪فَر کَرُن اور سُہ چھُ وٕنکیٚس زیر علاجسٕے منٛز وٕنکیٚس حالات چھِ أسۍ چھِ بِہِتھ ییٚتہِ ڈِوِجَنَس منٛز ییٚتہِ چھُ اَسہِ ییٚتی کٔرمٕژ اَسہِ چھُنہٕ وٕنہِ کھٮ۪مُت کِہیٖنۍ اَسہِ چھُنہٕ پَتہ گَرِ کیٛاہ حالات چھِ أسۍ موٗدۍ ییٚتی اَسہِ چھُنہٕ پَتہٕے گَرِ بَچو کیٛاہ کوٚر کیٛاہ نہٕ کوٚر تِمو کھیوٚوا کِنہٕ کیٛاہ کھیوٚو کِہیٖنۍ کھیوٚو نہٕ تِم چھِ تَتی دَربٕدَر أسۍ چھِ دَربٕدَر ڈِوِجَنَس منٛز اَسہِ چھَنہٕ پَتہٕ یہِ چھا کِنہٕ کِہیٖنۍ چھَنہٕ أسۍ چھِ ییٚتہِ ڈِوِجَنَس منٛز مَران وۄنۍ چھِ پھاکَے تہِ پھۄکھرٲے أسۍ ییٚتہِ أسۍ واتنٲے ڈیفو صٲبَن یوٚتَتھ اَسہِ چھِ تَنخواہ ووتمُت فاینانسہٕ پٮ۪ٹھ ووت اَسہِ گٔے 20 ؤری تَنخواہ نِوان یِمَے زِ اَسہِ تَنخواہ اور تِم وٲتۍ اوترٕ یور ڈِوِجَن بیٚیہِ حظ چھِ بَنٲیِتھ یہِ ہَسا یہِ ایم آر چھِ بَنٲیِتھ اَچانک گوٚو اَلفہٕ برونٛہہ اَکھ دۄہ دوٚپُکھ تَنخواہ سا نَسا تَرِ نہٕ کِہیٖنۍ أسۍ گٔے مجبوٗر یوٚتَن واتنہٕ خٲطرٕ اَسہِ چھُنہٕ کانٛہہ سہارا گَرَس منٛز أسۍ ٲسۍ ڈِوٹی بِہِتھ علاقَن منٛز اَسہِ چھَنہٕ پَتہ اَسہِ کیٛاہ پَتہ چھِ تَنخواہ کَتہِ کیٛاہ چھُ یوٚتانۍ تَنخواہ یوٚتَتھ ووت تَنخواہ چھِ ڈِوِجَن ووتمُت اَسہِ دۄن ہَتَن تہٕ 50 لٔڑکَن نہ حظ پَتہٕ چھُ ڈیپو صٲبٕے نوٚن کُنہِ تٔمۍ حظ کوٚر کٲم سُچ آف أسۍ چھِ دَربٕدَر ییٚتہِ ڈیپو صٲب چھُ کَتہِ تانۍ سُے بِہِتھ وۄنۍ کیٛاہ چھِ تُہٕنٛز أپیٖل اَسہِ گوٚژھ تَنخواہ أسۍ چھِ 24 گٲنٛٹہٕ ڈِوٹی آسان اَسہِ گوٚژھ تَنخواہ بیٚیہِ نہٕ کیٚنٛہہ تیٖلہٕ کَران چھُس یِمَن خۄدایَس کُن چھُ سوال اَسہِ ترٛٲیتو تَنخواہ اَسہِ موٗد عیال گَرِ پَتہٕ آسَن تِم چھا زِنٛدٕ کِنہٕ مٔمٕتۍ چھِ کیٛاہ تِمَن بَتہٕ چھا کِنہٕ کِہیٖنۍ چھُنہٕ بہٕ حظ اوترٕ جنٛگلاتَس منٛز ڈِوٹی بہٕ کھوٚتُس جنٛگلات منٛز واپَس مےٚ لوٚگ بایکہِ پٮ۪ٹھ دَب مےٚ چھُ کُٹھِس لوٚگمُت مےٚ اوس آز گژھُن ایڈمِٹ صُبحَس چھِ مےٚ سٔرجٔری زَنہِ صُبحَس یہِ چھُ رِیَلٹی یِمَن چھُ سارنٕے پَتہ کیٛاہ بہٕ ہاوو تۄہہِ اگر تُہۍ ؤنِو کوٚت تہِ ہاوو بہٕ تۄہہِ مےٚ چھِ صُبحَس سٔرجٔری آز اوس مےٚ ایڈمِٹ گژھُن بہٕ گوس نہٕ آز ایڈمِٹ کِہیٖنۍ بہٕ چھُس وٕنکیٚنَس ییٚتہِ نہٕ سوٚدَن یِم ماتَم مَناوان یِمَن سارنٕے لٔڑکَن سۭتۍ یہِ گُزریو کٲنٛسہِ نَتہٕ کٲنٛسہِ لٔڑکَس پٮ۪ٹھ گُزریو کینٛہہ نَتہٕ کینٛہہ کٲنٛسہِ اگر اللہ تعالیٰ دِیِن نجات مَسَن گَرِ بَچہِ چھِ بٮ۪مار یا کٲنٛسہِ چھِ موج چھِ فادَر چھِ بٮ۪مار یا مَدَر چھِ بٮ۪مار کٲنٛسہِ لٔڑکَس چھِنہٕ پَتہ وٕنکیٚنَس مےٚ چھِ گَرَس منٛز یہِ حالات وٕنکیٚنَس چھِ سٲلِم ییٚکیٛاہ أمِس ڈی ایف او صٲبَس آسان بَچہِ تِمو بَنٲو عیٖد أمِس اوس سونٛچُن یِمَن تہِ چھِ بَچہِ یِم تہِ بَناوہَن عیٖد یِمَن ترٛاوہو أسۍ سیرِ یِم تہِ بَناوہَن عیٖد أمۍ سونٛچ نہٕ یہِ کِہیٖنۍ مگر یہِ کُس جواب دی پَگاہ خۄدایَس یہِ تہِ اوس مُسلمان بہٕ چھُس دَپان اگر أمِس مُسلمان سٕنٛز جایہِ ییٚتٮ۪ن ہیوٚنٛد کانٛہہ آسہِ ہے بِہِتھ مےٚ باسان سُہ ما کَرِ ہے سون یہِ اَسہِ تھایے نہٕ یَتھ مُصیٖبتَس منٛز لٲگِتھ وٕنکیٚنَس کینٛہہ سُہ کَرِ ہے سٲنۍ کٲم مگر یِم مُسلمان بٲے سٲنۍ سونٛچ نہٕ یِمَن مُسلمان بایَن یِمَن یِم تہِ بَناوان عیٖد